عبٲسیَن چھا اکھ دیٖن تہٕ مولوی صٲبَن چھُ بیٛاکھ دیٖن، یا آغہٕ صٲبَن چھُ بیٛاکھ دیٖن؟ اگر دیٖن چھُ اَکُے، مذہب چھُ اَکُے، أکسٕے اِمام سٕنٛدۍ مانَن وٲلۍ چھِ، تیٚلہِ کِتھ کٔنۍ چھِ اکھ زیُٹھ تہٕ اکھ عالمِ دیٖن رٲضی گژھان یَتھ چیٖزَس پٮ۪ٹھ کہِ یُس یہِ مُقدس مکان، یَتھ أسۍ وَنان چھِ اِمام بارگاہ، یُس اِمام حُسین علیہ السلام سٕنٛدِس ناوَس پٮ۪ٹھ بَناونہٕ آو، پَتہٕ کِتھ کٔنۍ چھِ اِجازت یِوان دِنہٕ کہِ اَتھ ہسا کَرو ٹُکرٕ ٹُکرٕ، اَتھ ہسا کَرو زٕ حِصہٕ، یہِ ہسا گنٛڈو، اَتھ ہسا لگاوو قُلُف؟ یا بعض جایَن چھِ مسجدن سۭتۍ یہِ حال گژھان۔ کیٛازِ؟ اگر الگ الگ دیٖن چھُ، تیٚلہِ پَزِ تِمَن اعلان کَرُن کہِ سون دیٖن ہسا چھُ الگ، سون مذہب ہسا چھُ الگ، سون اِمام ہسا چھُ الگ۔ وۄنۍ اگر اَکُے چھُ، اَکُے مقصد چھُ، اَکُے ہدف چھُ، تیٚلہِ چھَنہٕ مکتبِ اہلِ بیت علیہم السلامَس منٛز یِمَن چیٖزَن جاے کِہیٖنۍ نہٕ۔ لہذا اَتہِ چھِ ثٲبِت گژھان کہِ یِم تہِ اَمہِ قٕسمُک تفکُر چھِ تھاوان، یِم چھِ سیٖرتِ اہلِ بیت علیہم السلامَس نِش واریاہ زیادٕ دوٗر۔ رہبر معظم انقلاب چھُ کِتاب لیکھان 250 وُہُر اِنسان۔ سٲنۍ سٲری اِمام، یِمن ہسا اوس اکھ مقصد، اکھ ہدف تہٕ اکھ وتھ ہسا ٲس یِمن۔ تُہۍ وٕچھِو، کٲنٛسے اِمامس اوس نہٕ کٲنٛسہِ اِمامس سۭتۍ اختلاف، کٲنٛسے اِمامن کٔر نہٕ کٲنٛسہِ اِمام سٕنٛز مخالفت۔ لہذا رہبر معظمن ووٚن توے، یہِ ہسا چھُ اکھ اِنسان۔ 11 ہجری پٮ۪ٹھ برابر 260 ہجری تام یِم تہِ اِمام ٲسۍ، یہِ ہسا چھُ اکُے نفر، تِکیٛازِ یِمن اوس اکُے مقصد، اکُے ہدف۔ اگر أسۍ تہِ اَتھ مکتبس سۭتۍ تعلق چھِ تھاوان، تیٚلہِ کیٛازِ چھِ سٲنِس معاشرس منٛز، سانہِ سوسایٹی منٛز یِم چیٖز وجوٗدس منٛز یِوان؟ کلامِ حضرت زہرا سلام اللہ علیہا چھےٚ، بانوِ مکرم چھےٚ ارشاد فرماوان کہِ جعل اللہ اطاعتنا نظاما للملۃ، کہِ سٲنۍ اطاعت، اَسہِ اہلِ بیتن ہٕنٛز اطاعت ہسا آیہِ تۄہہِ پٮ۪ٹھ توے قرار دِنہٕ، تۄہہِ پٮ۪ٹھ توے وٲجِب قرار دِنہٕ، تاکہِ اُمتس منٛز یی نظم، اُمت یی صحیح ٹریکس پٮ۪ٹھ، صحیح وتہِ پٮ۪ٹھ۔ و امامتنا امانا للفرقۃ، اور امامت سٲنۍ، اور یہِ بٔڑ نعمت امامت، امام سوزُن، ییٖتیٛاہ امام سوزِ اَسہِ خۄداوندِ کریٖمن اَمے باپتھ، اَمے موٗجوٗب یِم بنن واسطہٕ کہِ أسۍ بچو فرقہٕ پرستی نِش، تفرق نِش، فتنو نِش۔ اور بس یہِ بٔڑ نعمت آسنہٕ باوجوٗد، یِتھۍ اہلِ بیت آسنہٕ باوجوٗد، ییٖتیٛاہ معارف آسنہٕ باوجوٗد چھِ أسۍ پتہٕ توتہِ تفرقٕکۍ گرفتار گژھان، بے بصیرتی ہٕنٛدۍ گرفتار گژھان۔ بس میانیو عزیٖزو، اگر واقعاً أسۍ نجات چھِ یژھان، اگر واقعاً أسۍ کامیاب چھِ یژھان گژھٕنۍ، اگر أسۍ یژھان چھِ کہِ امام گژھِ اَسہِ رٲضی گژھُن، خۄداوندِ کریٖم گژھِ رٲضی گژھُن، تیٚلہِ چھِنہٕ فقط دُکہٕ یوتن تُلُن کٲفی کِہیٖنۍ نہٕ، بٕتھِ بٕتھے یٲتۍ دِنۍ کٲفی کِہیٖنۍ نہٕ، بلکہِ یَتھ نُقطس پٮ۪ٹھ چھُ ضروٗری غور کرُن کہِ اگر خۄداوندِ کریٖمن اَسہِ بٔڑ نعمت دِژ، امامت دِژٕن، عزادٲری دِژٕن، یِم امام، یِم ائمہ علیہم السلام، یِم کوٚت چھِ یژھان اَسہِ واتناوٕنۍ؟ اَمہِ بجایہِ کہِ أسۍ دورو تَتھ مقصدس کُن، تَتھ ہدفس کُن، أسۍ چھِ پنٕنۍ شخصی مسٲیِل، پنٕنۍ ذٲتی مسٲیِل، پنٕنۍ ذٲتی دُشمنی، پنُن ذٲتی حسد انان کوٚت؟ امام بارگاہس منٛز۔ کوٚت؟ مسجدِ منٛز۔ اور یتھ اہلِ بیتن ہٕنٛدِس مقصدس منٛز جاے چھنہٕ کِہیٖنۍ۔ لہذا عزیٖز جوانو، تۄہہِ پٮ۪ٹھ چھِ اکھ بٔڑ ذمہ دٲری، بوٚڑ وظیٖفہٕ چھُ تۄہہِ پٮ۪ٹھ۔ تُہۍ اگر وٕچھان چھُو کہِ سانٮ۪ن زِٹھٮ۪ن، سانٮ۪ن بُزرگن چھُنہٕ تگان کانٛہہ مسلہٕ حل کرُن، یِیِو تُہۍ مٲدانس منٛز، کٔرِو تُہی سُہ مسلہٕ حل۔